رۄب فرماوان، مگر بہٕ چھُس خرچاوان تٔمِس پٮ۪ٹھ یُس میانہِ وتہِ منٛز بنہِ خرچاون وول۔ پرٛٮ۪تھ دۄہ صُبحس چھِ گژھان زٕ ملک نٲزِل رویہِ زٔمیٖنس پٮ۪ٹھ۔ کٔژ ملک؟ مشتاق احمد ویری آو، بیٛاکھ کانٛہہ میون عزیز آو، دعا حض کٔرۍ زِ مولوی صٲب، پریشٲنی گرن اندر۔ بل الانسان علی نفسہ بصیرہ ولو القی معاذیرہ۔ پرٛٮ۪تھ کانٛہہ انسان چھُ پننِس پانس پانے گواہ۔ مشتاق احمدس چھِ پتہ، بہٕ چھُس تالہِ پٮ۪ٹھ کھۄرن تام گۄناہگار۔ بہٕ چھُس اتھٕ تُلان تھوٚد، مےٚ چھِ شرم یِوان، مےٚ گوٚژھ نہٕ رۄب ونُن لا لبیک۔ چٲنۍ حٲضری چھَنہٕ میانہِ دربارٕ قبوٗل۔ چون اتھٕ چھُ گوٚمُت خطا کران، چانہِ چشمہٕ چھِ گٔمژٕ خطا کران، چٲنۍ کن چھِ گٔمٕتۍ خطا کران۔ مگر یِم فرشتہٕ، تِم چھِ معصوٗم، تِم چھِنہٕ خطا کار، تِم چھِ ہمیشہِ فرما بردار در دربارِ حضرت اللہ۔ ییٚلہِ فرشتہٕ کرن دعا، سُہ چھُ ضروٗر قبوٗل کران پروردگار۔ پرٛٮ۪تھ دۄہ صُبحن زٕ فرشتہٕ وسان رویہِ زٔمیٖنس پٮ۪ٹھ، کٔتٕر ٹٮ۪نٛگ ٲسۍتن، واغہٕ ہوم ٲسۍتن، خٲسۍ ٹٮ۪نٛگ ٲسۍتن، زُرپور، ویجبیور، ویٖر ٲسۍتن، بیٚیہِ کانٛہہ گام ٲسۍتن، زٕ فرشتہٕ نٲزِل گژھان رویہِ زٔمیٖنس پٮ۪ٹھ۔ دۄن فرشتن الگ الگ ذمہٕ دٲری۔ گۄڈٕنیُک فرشتہٕ دعا کران، دوٚیِم فرشتہٕ تہِ دعا کران۔ گۄڈٕنِکہِ فرشتُک دعا چھُ محمد رسول اللہ صلی اللہ علیہ وسلم کران بیان، فرماوان، گۄڈٕنیُک ونان، اللہم آت منفقا خلفا۔ پروردگارا، کٔتٕر ٹنٛگہٕ منٛز ییٚمِس سوٗزمُت چھُتھ، یہِ چھُے خرچاون وول، أمِس کر خرچاونہٕ پتہٕ زیادٕ زیادٕ عطا۔ یہِ کُس دعا کران؟ فرشتہٕ، مشتاق احمد نہٕ کینٛہہ، یہِ کُس فرشتہٕ کران دعا؟ دپان چھُس، رۄبا، یِمن سوٗزمُت چھُ، تِم چھِ خرچاوان، تِمن کر زیادٕ زیادٕ عطا۔ وۄنۍ ییٚمِس سوٗزمُت، سُہ چھُ پتہٕ ہٮ۪وان، اللہم آت ممسکا تلفا۔ ییٚمِس سوٗزمُت چھُتھ، مگر سُہ چھُ کوٚنٛڈ، مگر سُہ چھُ بخیل، مگر سُہ چھُ اتھٕ بنٛد کران، تٔمۍ سٕنٛز دولت کر تباہ تہٕ برباد۔ دولت کرُس تباہ تہٕ رۄب فرماوان، واپس دِمہو نہٕ بدلے یوت کینٛہہ۔ ان تنصروا اللہ ینصرکم ویثبت اقدامکم۔ دوٚیِم انعام کرے عطا، خرچاونس پٮ۪ٹھ خرچایی ژےٚ پٮ۪ٹھ پروردگار۔ دوٚیِم انعام دِمے، ویثبت اقدامکم۔ دیٖن پوشناوے، ثبات قدمی کرے عطا، نماز پوشی، روزٕ پوشی، کلمہٕ پوشی، ایمان پوشی، زکوٰۃ پوشی، حج پوشی، اسلام پوشی، مرکھ کتھ پٮ۪ٹھ؟ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ مفسر ونان۔ دپان استقامت دی رۄب، یعنی مرنہٕ کِس ساعتس تام پوشنایی دیٖن تہٕ ایمان ذاتِ ذوالجلال حضرت اللہ۔ اے سراپا خطا تلایت باز، اے سراپا خطا تلایت باز، تراو سٲری گۄناہ تلایت باز، تراو سٲری گۄناہ تلایت باز۔ پاسِ ٲخر ؤتھِتھ منٛگوس معٲفی۔ پاسِ ٲخر ؤتھِتھ منٛگوس معٲفی۔ ناد لایان خۄدا تلایت باز، ناد لایان خۄدا تلایت باز، تراو سٲری گۄناہ تلایت باز۔ وٲنٛسہِ روٗدُکھ سٔنِتھ خرافاتن، وٲنٛسہِ روٗدُکھ سٔنِتھ خرافاتن، رٹھ تہٕ راہِ ہدایت۔ داں تلایہِ تہٕ باز۔ رٹھ تہٕ راہِ ہدا تلایہِ تہٕ باز۔ اے سراپا خطا تلایہِ تہٕ باز۔ ونمہٕ غٲرن پنُن بنُن گُدرُن۔ ونمہٕ غٲرن پنُن بنُن گُدرُن۔ تِم دِنَے ونتہٕ کیٛاہ تلایہِ تہٕ باز۔ تِم دِنَے ونتہٕ کیٛاہ تلایہِ تہٕ باز۔ ترٛاو سٲری گۄناہ تلایہِ تہٕ باز۔ زندگٲنی چھِ بس متاعِ غروٗر۔ زندگٲنی چھِ بس متاعِ غروٗر۔ کس چھِ موتٕچ پتہ تلایہِ تہٕ باز۔ کس چھِ موتٕچ پتہ تلایہِ تہٕ باز۔ ترٛاو سٲری گۄناہ تلایہِ تہٕ باز۔ نامہٕ سپدان سیاہ چھُ روز و شب۔ نامہٕ سپدان سیاہ چھُ روز و شب۔ توبہٕ کر خالدا تلایہِ تہٕ باز۔ توبہٕ کر خالدا تلایہِ تہٕ باز۔ ترٛاو سٲری گۄناہ تلایہِ تہٕ باز۔ اللہ بزرگ و برتر سٕنٛدِس ذاتِ اقدسس کُن تمام قسمٕکۍ حمد و ثنا، حمد و تعریف تہٕ شکر و سپاس۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ عید الفطر ٲس یا عید الاضحیٰ ٲس، سمکھنیاو ابا بکر صدیق محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ کورِ جوڑا آس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ فرماوان، یِمے آس جنگِ بعاثس متعلق پننہِ میٹھِ تہٕ مُدرِ زبٲنۍ گٮ۪ونہٕ کِس صوٗرتس اندر بیان کران، ونوٕنۍ کِس صوٗرتس اندر بیان کران۔ یِم آسنہٕ اورٕ یورٕ کلام ونان جنگِ بعاث کٮ۪ن حالات و واقعاتن متعلق، پنٕنۍ توتلی زبان پیش کران۔ یہِ گٮ۪وُن ؤنۍتوہس، یہِ ونوُن ؤنۍتوہس، یُس نابالغ کورٮ۪ن ہُنٛد اوس، یِم عیٖز دۄہ یا ٲس عید الفطر یا ٲس عید الاضحیٰ، یِمے آسہٕ توتلی زبانن اندر پنٕنۍ یہِ رٕژر تہٕ پنٕنۍ یہِ آواز کران پیش در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقال ابو بکر، ابو بکر رضی اللہ تعالیٰ عنہن ییٚلہِ یہِ آواز بوٗز، فرمووُکھ، مزامیر الشیطان فی بیت رسول اللہ صلی اللہ علیہ وسلم۔ کیا شیطان سٕنٛز آواز رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس کاشانِ نبوتس اندر، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس گرس اندر شیطان سٕنٛز آواز؟ گوٚبرۍ میٲنۍ تھاوان یاد، ہمساے سٲنۍ رشتہٕ دار تھاوان یاد، یار دوست تھاوان یاد۔ امیُک مطلب گوٚو، تِہنٛدِس زمانے مقدسس منٛز اوس گٮ۪وُن یِوان سمجھنہٕ، یہِ چھِ شیطٲنی حرکت، یہِ چھِ شیطٲنی عمل۔ مسلمان چھُ امہِ نِش مکمل طور پرہیز کران۔ مگر رسول اللہ صلی اللہ علیہ وسلم ہا فرمو ابا بکر صدیق رضی اللہ تعالیٰ عنہس، فرموکھ، دعہما یا ابا بکر، دعہما یا ابا بکر، اے ابا بکر رضی اللہ تعالیٰ عنہ، یِم دۄشوے کورِ یا امہِ کھۄتہٕ زیادٕ کورِ، یِم تراوُکھ یلہٕ، یِمن دِ وٕنکیٚنس پنٕنۍ توتلی زبان پیش کرنُک اجازت۔ کیازِ؟ ان لکل قوم عیدا۔ پرٛٮ۪تھ کُنہِ قومس چھِ کینٛہہ خوشی ہٕنٛدۍ ایام، خوشی ہٕنٛدۍ دۄہ کٔرمٕتۍ عطا ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ وان عیدنا ھذا الیوم، یہِ چھِ از سٲنۍ عیٖد، اور أسۍ تہِ دِمو یِمو معصوم کورٮ۪ن خوشی ہُنٛد اظہار کرنُک اجازت، سازٕ بغٲر، سنتور بغٲر، بالغ آسنہٕ بغٲر، معصوم آسنہٕ کِس صورتس اندر۔ اگر یِم دف واین، اگر یِم پنٕنۍ توتلی زبان پیش کرن، یِمن دِیِو اجازت۔ یہِ اجازت چھُ یِمن دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانن تہِ آیہِ زٕ خوشی ہٕنٛدۍ دۄہ عطا کرنہٕ، أکِس چھِ ونان عید الفطر، بیٚیِس چھِ ونان عید الاضحیٰ۔ عید الفطر چھِ امہِ موٗجوٗب ونان، یہِ چھُ درٛامُت افطار منٛز۔ مسلمان چھُ آسان 30 دۄہن اللہ تعالیٰ سٕنٛدِس حُکمس پٮ۪ٹھ برابر روزدار روٗدمٕتۍ، ماہِ رمضانس اندر وفادار و وفا شعار پنُن پان گٔمٕتۍ پیش کران۔ کیازِ؟ روزٕ چھِ وننٕے، صیام چھِ وننٕے کتھ؟ الامساک۔ گوٚبرِ عزیز شفیق تھاوان یاد، الامساک، رُکنس چھِ ونان روزدٲری۔ رُکُن کمہِ نِش چھُ؟ فرمووُکھ، الطعام والشراب والشہوات من طلوع الفجر الی غروب الشمس۔ رُکُن، پنُن پان پتھ رٹُن کھٮ۪نہٕ نِش، چنہٕ نِش، پننہِ خاندارنہِ سۭتۍ صحبت کرنہٕ نِش، صبحن طلوع فجرٕ پٮ۪ٹھ شامن غروب آفتابس تام، اتھ چھِ ونان صیام۔ کیٛاہ چھِس ونان؟ صیام۔ ییٚلہِ یہِ رٮ۪تس چھُ رۄب سٕنٛدِس حُکمس پٮ۪ٹھ مسلمانن آسان فرما بردٲری ہُنٛد کردار کوٚرمُت پیش، امہِ پتہٕ چھِ اللہ تعالیٰ یِمن خوشی دِوان، تتھ چھِ ونان یوم الفطر، تتھ چھِ ونان عیٖذ ہُنٛد دۄہ۔ مگر عیٖذ ہٕنٛدِس دۄہس پٮ۪ٹھ تہِ اگر مسلمان دینی مجلس اندر گژھِ شٲمِل، أمِس کُس انعام؟ گوٚبرِ عزیز شفیق میٲنۍ تھاوان یاد، کُس انعام؟ گۄڈٕ کرٕ بہٕ زٕ حدیث مبارک تۄہہِ برونٛہہ کنہِ بیان۔ بخاری شریفس اندر چھُ کتاب العلمس منٛز، راوی چھُ عبداللہ بن عمر، سٲری پٔرِو رضی اللہ عنہما، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، ان من الشجر، بے شک چھُ کُلیو منٛز، شجرۃً، اکھ کُل اکھ۔ کُلۍ سٕنٛز مثال دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، فرماوان، ان من الشجر شجرۃ لا یسقط ورقها۔ فرمو، کُلیو منٛز چھُ کُل اکھ، اتھ کُلِس چھُنہٕ پتہٕ جڑُک موسم نال ولان کینٛہہ، اتھ چھُنہٕ موسم خزاں یِوان، یہِ چھُ روزان ہمیشہِ ایور گرین۔ سانٮ۪ن گرن اندر تہِ چھِ آسان از تِم لۄکٕٹۍ لۄکٕٹۍ کُلۍ، یِم ہمیشہِ روزان سرسبز و شاداب۔ فرمووُکھ، مسلمان چھِ ہمیشہِ روزان سرسبز و شاداب، یِم چھِنہٕ تنگ یِوان۔ از ٲس یوم الفطر، از ٲس عیٖد ہُنٛد دۄہ، مسلمانن ہٕنٛز جماعت آیہِ، یِم چھِ أسۍ بوزناوان قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، یِتھ پٲٹھۍ یہِ کُل چھُنہٕ ہۄکھان، یِتھے پٲٹھۍ چھِنہٕ مسلمان تنگ یِوان بوزنہٕ نِش، خرچاونہٕ نِش، پنُن پان صدقات و خیراتس منٛز پیش کرنہٕ نِش، پنُن پان تلاوتس منٛز پیش کرنہٕ نِش، پنُن پان ذکر و اذکارس منٛز پیش کرنہٕ نِش، پنُن پان عباداتن منٛز محو تہٕ مگن پیش کرنہٕ نِش۔ یِم چھِ خۄش گژھان ییٚلہِ یِمن عیٖذ دۄہ تہِ دیٖن کرِ آلو، ییٚلہِ یِمن عیٖذ دۄہ تہِ دیٖنی مجلس منٛز شریٖک سپدنُک موقعہٕ دی ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ واریاہ نوجوان آسن، اللہ بچٲیِن، اللہ بچٲیِن، اللہ بچٲیِن، تاس گِنٛدان وٕنکیٚس، کیرم بورڈ گِنٛدان وٕنکیٚس، تِم آسن وٕنکیٚنس موبایلس پٮ۪ٹھ پب جی گِنٛدان، گیم گِنٛدان، امہِ موٗجوٗب کہِ أسۍ کرو ٹایم پاس۔ مگر أسۍ أنۍ اللہ تعالیٰ ہن گرو منٛز کٔڑِتھ، أسۍ چھِ بوزان قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ 30 دۄہن تھایہِ روزٕ، تھایہِ نا؟ قبول کرِ نا رۄب؟ قبول کوٚر رۄبِ کائناتن۔ کیازِ مسلمان چھُنہٕ شکس پٮ۪ٹھ عبادت کران، مسلمان چھُ یقینس پٮ۪ٹھ کران عبادت۔ وُنہِ اوسوٕ تۄہہِ میون گوٚبُر دعا پران، کُس؟ افطار وِزِ یُس پران، تتھ دعاہس منٛز چھُ اکھ حصہٕ، وثبت الاجر ان شاء اللہ۔ عزیز تہٕ شفیق میٲنۍ تھاوان یاد، تتھس چھِ أسۍ منگان تریش دام چنہٕ وِزِ، دۄدٕ دام چنہٕ وِزِ، کھٔزٕر کھٮ۪نہٕ وِزِ، کھٔزٕر کھٮ۪نہٕ وِزِ بسم اللہ، تریش دام چیوٚو، امہِ پتہٕ چھِ یہِ دعا پران، ذهب الظمأ۔ اسہِ ہسا ژٔج بۄچھِ، بۄچھِ ژٔج تریش دام چنہٕ سۭتۍ، وابتلت العروق۔ اسہِ ہسا کٔر اللہ تعالیٰ ہن رگہٕ تر، اوٚتتھ تامتھ ٲسۍ أسۍ خۄشِک گٔمٕتۍ، رگہٕ گٔے تر۔ مگر ترٛیٚیِم نۄقطہٕ، وثبت الاجر ان شاء اللہ، ضروٗر دیُت اجر امہِ دُہُک ذاتِ ذوالجلال حضرت اللہ۔ یقین سان گژھِ مسلمان عبادت کرُن۔ میٲنۍ عبادت کر قبول ذاتِ ذوالجلال حضرت اللہ۔ ماہ رمضانس چھُ انعام۔ انعام کیٛاہ چھُ؟ وللہ عتقاء من النار وذلک فی کل لیلہ۔ ماہ رمضانس چھُ انعام، گردنن چھُ آزاد کران از نارِ۔ سانہِ گردن تہِ کرِ آزاد، سانٮ۪ن والدینن ہٕنٛز گردن تہِ کرن آزاد، ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛز گردن تہِ کرن آزاد۔ آمین یا رب العالمین۔ مگر عزیزو شفیقو، 30 دۄہن روزٕ تھاونہٕ پتہٕ چھُ وعدٕ، من صام رمضان ایمانا واحتسابا، ییٚمۍ ایمان سان تہٕ احتساب سان تھایہِ روزٕ۔ یِم نۄقطہٕ چھِو تۄہہِ بوٗزمٕتۍ، بہٕ پاوٕ یادٕے یوت۔ ایمان کیٛاہ گوٚو؟ حُکُم زٲنِتھ، رۄب خۄش کرنہٕ خٲطرٕ۔ رۄبن چھُ ووٚنمُت، نسا ہے، 12 رٮ۪تن منٛز تھٲیزِ أکِس رٮ۪تس روزٕ۔ بہٕ گوس تیار۔ کٔتٕر ٹٮ۪نٛگُک مسلمان گوٚو تیار۔ أسۍ گٔے ویجبیارٕکۍ مسلمان، زٕرپارٕکۍ مسلمان، کھٲسۍ ٹٮ۪نٛگٕکۍ مسلمان، واگہامٕکۍ مسلمان گٔے أسۍ تیار، الحمدللہ۔ اسہِ تھایہِ روزٕ۔ کیٛاہ زٲنِتھ؟ رب العالمین سُنٛد حُکُم زٲنِتھ۔ مگر دوٚیِم حصہٕ چھُ واحتسابا۔ دوٚیِم نیت ٲس اسہِ، اسہِ دی اجر۔ کُس؟ ذاتِ پاک حضرت اللہ جل شانہ۔ اجر کیٛاہ اوس؟ غفر له ما تقدم من ذنبه۔ بتقاضۂ بشر چھِ ونن وٲلِس تہِ گۄناہ گٔمٕتۍ، بوزن والٮ۪ن تہِ گۄناہ گٔمٕتۍ، چھِنا گٔمٕتۍ؟ اسہِ چھِنا سارنٕے گۄناہ گٔمٕتۍ؟ کیٛازِ چھِ گۄناہ گٔمٕتۍ؟ نسی آدم فنسیت ذریتہ۔ أسۍ چھِ آدم صٲبٕنۍ اولاد۔ سٲنِس جدِ امجدس گوٚو مشرب۔ کیٛاہ گوٚس؟ لا تقربا هذه الشجرة فتكونا من الظالمين۔ آدم صٲبا، یتھ کُلِس نزدیٖک گٔژھۍ زِ نہٕ کینٛہہ۔ اگر گوکھ، اگر حوا تہِ سۭتۍ نِیَتھ، تیٚلہِ گٔژھِو تُہۍ ظٲلمن منٛز شُمار۔ مگر سٲنِس جدِ امجدس گوٚو مشرب۔ رۄب دپان، تۄہہِ تہِ گژھِوٕ مشرب، تۄہہِ تہِ گژھِوٕ مشرب۔ مگر آدم صٲبُن کردار نِبٲوزیو۔ تٔمِس ییٚلہِ مشرب گوٚو، تٔمۍ کوٚر امہِ پتہٕ اعتراف، دوٚپُن، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ تُہۍ تہِ مٔنٛگزیوس۔ تٔمۍ مۄنٛگ، ییٚمہِ ساتہٕ تٔمِس رۄبن یِم الفاظ کٔرۍ القا، ییٚمہِ ساتہٕ تٔمِس رۄبن یِم الفاظ دِتۍ تہٕ ہیٚچھنوو، تٔمۍ مۄنٛگ تَمہِ ساتہٕ۔ مگر نسخہٕ دیُت قرآنِ مجیدن برابر، الی یوم القیامہ۔ أسۍ گژھو دۄہس راتس منٛگٕنۍ، ربنا ظلمنا انفسنا وان لم تغفر لنا وترحمنا لنكونن من الخاسرين۔ رۄب دپان، وۄنۍ چھُسو بہٕ مختلف یِم مواقع تۄہہِ فراہم کران، ییٚمہِ ذٔریعہٕ تُہنٛدٮ۪ن کوتٲہین، میانٮ۪ن کوتٲہین درگُدر کران پروردگار۔ تِمن منٛز چھُ اکھ ماہِ رمضان، ییٚلہِ تُہۍ 29 یا 30 دۄہن چھُو روزدر روزان، رۄب چھُ انعام دِوان، غفر له ما تقدم من ذنبه۔ یِم اوٚتتھ تام 40 ؤرین، 60 ؤرین، 50 ؤرین چھِو آسان گٔمٕتۍ گۄناہ، تِم چھُ ماہِ رمضان کہِ برکت معاف کران پروردگار۔ بس وۄنۍ تھٲیوا ماہِ رمضانس پٮ۪ٹھٕے یوت؟ نہ، ییٚلہِ اجتماع خٲطرٕ یی آلو کرنہٕ، تُہۍ ٲسۍزیو گژھان وفادار پیش، وفا شعار پیش، کیازِ ییٚلہِ تُہۍ یتھ مجلس اندر چھِو یِوان، رب العالمین گژھان مہربان۔ ونن والٮ۪ن تہٕ بوزن والٮ۪ن۔ رب دپان تِمن، یِم یتھ منٛز چھِ واریاہ، یِم نہٕ ژےٚ تہٕ مےٚ بوزنہٕ چھِ یِوان کینٛہہ۔ ساسن منٛز چھِ، ہتن اندر چھِ، اللہ تعالیٰ بہتر زانان۔ مگر حدیثس منٛز چھُ ہٲیِتھ، تِم چھِ آسان ییٚمہِ مجلس خٲطرٕ منتظر، بیٚیہِ چھِ آسان ییٚمہِ مجلس خٲطرٕ تِم اورٕ یورٕ واریاہ پنٕنۍ قدم پیش کران۔ کُنہِ جایہِ لبو نہٕ أسۍ، ییٚتہِ حض مُسلمانن ہٕنٛز چھۄکھا آسہِ ہا گٔمٕژ جمع، أسۍ تہِ بیٚہمہو تِمن سۭتۍ۔ تۄہہِ یی نا بوزنہٕ، مےٚ یی نا بوزنہٕ، مگر یہِ چھُ پزیور پیغمبر فرماوان، محمد رسول اللہ صلی اللہ علیہ وسلم، ملائکۃ المقربینن ہٕنٛز فرمانبردار جماعت چھِ آسان۔ تِمو چھِ آسان زٕ کردار نِبٲومٕتۍ۔ اکھ چھِ تِم آسان یتھ أنٛدۍ أنٛدۍ، بیٛاکھ جماعت چھِ آسان، تِمو چھِ آسان برابر بنٲومٕژ لائن آسمانہِ دُنیاہس تام، عرشس تام۔ اللہ اکبر۔ امہِ پتہٕ چھِ اللہ بُزرگ برتر تِمن پرژھان، یِم ربس نزدیٖک چھِ یِم جماعت منٛز آسان۔ دپان چھِکھ، یہِ ٲس چھۄکھا از گٔمٕژ جمع، یِمن ٲس بظٲہِر عیٖد از، یِمن ٲس خوشی از، یِم ہیٚکہِ ہن پننِس عیالس سۭتۍ تہِ گِنٛدِتھ درٛوکِتھ، پننہِ بچی سۭتۍ، پننِس اولادس سۭتۍ۔ یِمو کوٚر پنُن عیال وٕنکیٚنس ترک، یِمو کوٚر پنُن گِنٛدُن وٕنکیٚنس ترک، یِمو کوٚر پنٕنۍ خوشی وٕنکیٚنس ترک۔ یِم آیہِ یتھ کٕنس پٮ۪ٹھ گٔے جمع۔ یِمن کیٛاہ غرضا اوس یور یِنس منٛز؟ پروردگارا، یِمن چھُ معلوم کہِ دُنیا چھُ ترٛاوُن، ٲخٕر کار گژھِ اَسہِ اللہ تعالیٰ جاے دیُن کتھ اندر؟ جنتس اندر۔ اَسہِ گژھِ اللہ تعالیٰ نجات دیُن از نارِ۔ یہِ چھا غرض؟ یہِ چھا غرض؟ بیٚیہِ ما چھُ کینٛہہ غرض؟ اَسہِ چھُ غرض، اَسہِ گژھِ اللہ تعالیٰ جنت الفردوسس اندر دیُن جاے، بیٚیہِ گژھِ جہنم کہِ نارٕ نِش دیُن۔ ییٚمِس یہِ دیُت پروردگارن، تٔمِس ووٚن ربن، فقد فاز، سُہ گوٚو کامیاب۔ تہٕ پتہٕ ٲسۍتن پاڑِ منٛز، پتہٕ ٲسۍتن کرٛہُن، پتہٕ ٲسۍتن وۄدُل، پتہٕ ٲسۍتن مٔزوٗر۔ مےٚ چھِ پتہ، أسۍ سٲری چھِ ییٚمہِ علاقٕکۍ مُسلمان اکثر مُلٲزِم بجایہِ نرِ مٔزوٗر، مگر نرِ مٔزوٗرو چھُ کمال ہومُت، از تہِ ہاین کمال، دٔپِو انشاءاللہ۔ نرِ مٔزوٗرو چھُ کمال ہومُت، از تہِ ہاین کمال۔ اللہ تعالیٰ کرٮکھ پننہِ رحمت سۭتۍ تہٕ مغفرت سۭتۍ مالا مال انشاءاللہ۔ 30 دۄہن تہٕ 29 دۄہن چھُ انعام، غفر له ما تقدم من ذنبه۔ مگر 2 گھنٹن مجلس منٛز تہِ چھُ انعام۔ کیٛاہ انعام؟ فرشتن چھُ رب دپان، انی اشہدکم، روٗزِو سا گواہ۔ کۭتیاہ چھِو تُہۍ؟ روٗزِو سا گواہ، یِم یتھ مجلس اندر چھِ۔ 100 چھا، 200 چھا، 300 چھا، 400 چھا؟ مےٚ ہی بٔڑۍ گۄناہ گار چھا یا لۄکٕٹۍ گۄناہ گار چھا؟ رب چھُکھ دپان، انی اشہدکم، روٗزِو تُہۍ فرشتہٕ گواہ۔ پروردگارا، کتھ پٮ۪ٹھ گواہ؟ انی قد غفرت لهم، یِم اتھ مجلس منٛز ٲسۍ آمٕتۍ لۄکچہِ عیٖز دۄہ، یِمن سارنٕے کوٚر مغفرت ذاتِ پاکہِ حضرت اللہ۔ یِمن سارنٕے دیُت پنُن مغفرت ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ سٮ۪ٹھاہ وۄمید چانہِ رحمت چھم۔ کیٛازِ چھُ مالا مال دریاے رحمتُک پوٗر۔ ژٕ کٔرزٮ۪م از کرم مرحوم مغفور۔ اسے یوت نہٕ، اسہِ چھُ مول موج گُزریومُت، اسہِ چھُ بوے گُزریومُت، اسہِ چھُ ہمساے گُزریومُت، اسہِ چھِ یار دوس گُزریمٕتۍ۔ پروردگارا، تِمن سارنٕے کٔرزِ پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے۔ آمین یا رب العالمین۔ رب فرماوان، بیاکھ نسخہٕ تہِ ہیٚچھِو یتھ مجلس منٛز۔ اگر یژھان چھِو یہِ کلمہٕ گوٚژھُم پوشناوُن پروردگار، یہِ دیٖن گوٚژھُم پوشناوُن پروردگار، یہِ قرآن گوٚژھُم پوشناوُن پروردگار، یہِ ذکر گوٚژھُم پوشناوُن پروردگار۔ کوٚتتھ تام؟ وُنہِ ٲسِو بوزان، کوٚتتھ تام؟ حتیٰ یأتیک الیقین، یوٚتام موتس سۭتۍ کرنایم ملاقات ذاتِ ذوالجلال حضرت اللہ۔ موتس سۭتۍ چھُ کٔتٕر ٹنٛگ کِس مُسلمانس تہِ ملاقات کرُن، ویٖر کِس مُسلمانس تہِ، زٕرپارِ کِس مُسلمانس تہِ۔ أسۍ ؤتھۍ صُبحن نمازِ فجر پرنہِ آیہِ مسجدِ اندر۔ مےٚ سمکھیو پننہِ مسجدِ ہُنٛد نائب امام۔ اللہ تعالیٰ کٔرنَس عمرِ برکت تُہنٛدٮ۪ن امامن، تُہنٛدٮ۪ن مقتدین تہٕ سانٮ۪ن مقتدین سان، تُہنٛدِس عیالس تہٕ میٲنِس عیالس سان۔ آمین۔ السلام علیکم ورحمۃ اللہ۔ أسۍ کرہو تقبل اللہ منا ومنک۔ أمۍ دوٚپ، نہ حض مولوی صٲب۔ مےٚ دوٚپمَس، وَن سا گوٚبُر میون۔ دوٚپُن، عبدالسلام شیخ گُزریو راتھ کیُتھُے۔ اَتہِ چھَنہٕ عیٖد یِوان ٹھرِ کینٛہہ، اَدٕ چھِ لۄکٕٹ عیٖد۔ ان لکل قوم عیدا۔ پرٛٮ۪تھ کُنہِ قومس چھِ خوشی ہُنٛد دۄہ۔ رۄبس گوٚو خۄش، عبدالسلام شیخس نِمو روح قبض کٔرِتھ لۄکچہِ عیٖز دۄہ، کٲنٛسہِ بجہِ عیٖز دۄہ، کٲنٛسہِ روتلہِ، کٲنٛسہِ دۄہلہِ۔ موت چھُ اَسہِ مُشترک، مگر رۄب فرماوان، بُتھ دیُن لایق گژھکھ آسُن در دربارِ حضرت اللہ۔ یُتھ نہٕ خجل خار گژھکھ، یُتھ نہٕ تتھ دربارس اندر خجل خار گژھکھ، ییٚتہِ اولین آخرین آسن جمع، ییٚتہِ برونٛہہ کنہِ آسی محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب دپان، اگر یژھان چھُکھ بہٕ گوٚژھُس مُسلمان مارُن، تیٚلہِ ونے نسخہٕ۔ یِہوٚے نسخہٕ چھِ أسۍ بوزنہٕ خٲطرٕ آمٕتۍ۔ بوزوا؟ بوزوا حض؟ انشاءاللہ۔ رۄب فرماوان، بہٕ پوشناوے دیٖن، بہٕ پوشناوے کلمہٕ، بہٕ پوشناوے ایمان۔ تار لوٚب تٔمی ییٚمِس ایمان پوش۔ پتہٕ مت ٲسۍ تن صدٕرۍ لٲگِتھ، پتہٕ ٲسۍ تن سُہ سادٕ قمیٖض یزارس اندر، پتہٕ مت ٲسۍ تن تٔمِس کلس پٮ۪ٹھ کرا کُلہِ، پتہٕ ٲسۍ تن بظٲہِر ژھیٚنمٕژ ٹوٗپۍ۔ مگر اگر ایمان پوٗشُس، تارٕ توٚر سُے۔ اگر کلمہٕ پوٗشُس، تارٕ توٚر سُے۔ اگر اسلام پوٗشُس، تارٕ توٚر سُے۔ کیٛازِ؟ انما الاعمال بالخواتیم۔ عملن ہُنٛد دارمدار چھُ خاتمس پٮ۪ٹھ۔ 10 ؤرین پٔر واریاہو نماز، 20 ؤرین پٔر واریاہو نماز، 30 ؤرین پٔر واریاہو نماز، 30 ؤرین تھوو اڑیو ریش، 40 ؤرین تھوو گۄڈے ہیوٚر اڑیو یزار، 40 ؤرین دوٚپُکھ دیٖن دیٖن، 40 وُہٕرۍ بنے ایتھسٹ، 40 وُہٕرۍ بنے ملحد، 40 وُہٕرۍ بنے نافرمان۔ 30 ؤرین ٲسۍ بڑٕ ایکٹیویٹ، دپان ٲسۍ أسۍ کرو اجتماع۔ 30 ؤرین ٲسۍ پنُن پان دِوان وفادار و وفا شعار پیش کٔرِتھ۔ پتہٕ دوٚپُکھ، امہِ منٛز کیٛاہ درٛاو نمازو منٛز؟ انا للہ و انا الیہ راجعون۔ دیٖن گژھِ پوشناوُن پروردگار۔ اوے ییٚلہِ تہِ خۄفتن ٲسِو پران، زٕ دُعا ٲسۍزیو ضروٗر منٛگان۔ کٔژ دُعا؟ خۄفتن پٔرِتھ۔ ییٚتہِ تُہۍ وِتر پٔرِتھ چھِو پران، کیٛاہ چھِو منٛگان؟ سبحان الملک القدوس، سبحان الملک القدوس، سبحان الملک القدوس۔ پتہٕ کیٛاہ چھِ پران؟ رب الملائکۃ۔ تتہِ ٲسۍزیو پران، اللہم مصرف القلوب صرف قلبی علی طاعتک، اللہم مقلب القلوب ثبت قلبی علی دینک۔ یِم زٕ دُعا تھٲیزیو یاد، یِم پٔرزیو۔ یِم دُعا اوس تیوٗت کثرت سان پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ، پٔرزیو، یہِ رٔٹزیو پننِس پانس اندر تہٕ مےٚ تہِ ہیٚچھنٲیزیو۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان، اسہِ گوٚو شک رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ یِم دُعا بار بار پرنہٕ پتہٕ، اللہم یا مقلب القلوب، اے دل پھرن والہِ پروردگار، دلن الٹ پلٹ کرن والہِ پروردگار، ثبت قلبی علی دینک، میون دل مبارک تھٲیزِ ثٲبت کتھ پٮ۪ٹھ؟ دیٖنس پٮ۪ٹھ۔ دُعا کُس منٛگان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ جمعہ کینٛہہ، تُہۍ ہیٚکِو جواب دِتھ۔ جواب دِنہٕ سۭتۍ چھُ باسان قوم چھُ بیدار، نتہٕ چھُ باسان قومس کھٔژ نِندٕر۔ کیازِ؟ کوج کوٚر رٔتۍ، نِندٕر ما کھٔژ؟ کوج کوٚر نا رٔتۍ، نِندٕر چھےٚ نا کھسان؟ ییٚمہِ ساتہٕ رٔتۍ کھٮ۪مو، پتہٕ چھِ بعدے نِندٕر تہِ کھسان۔ اس لیے چھُ بیدار روزُن ضروٗری۔ جواب ہٮ۪کو دِتھ، اتھ چھُنہٕ کانٛہہ حرجہِ۔ مولانا سید ابوالحسن علی ندوی، سٲری پٔرِو رحمت اللہ، سُہ اوس جامع مسجد منٛز، سرینگر جامع مسجد اندر۔ اللہ تعالیٰ کٔرِن سرینگر جامع مسجد تہِ پنٕنۍ رٲچھ سٲری اسلٲمی شعارن۔ اکھ بدقسمتی چھِ، تتہِ چھُنہٕ اکثر یِوان جمعہ پرنہٕ۔ اللہ تعالیٰ کٔرِنس پنٕنۍ رٲچھ تہٕ حفاظت۔ اللہ تعالیٰ کٔرِن یِمن سارنٕے اسلٲمی شعارن پنٕنۍ رٲچھ تہٕ حفاظت۔ یِم تتہِ پرناون وٲلۍ، تِمن تہِ کٔرِن رٲچھ تہٕ۔ حنفی بٲے چھِ میانہِ کلٕکۍ تاج، مگر یِم جمعیت اہل حدیثس سۭتۍ وابستہٕ چھِ، تِم تھاون اکھ کتھ یاد۔ یِم جمعیت اہل حدیثس سۭتۍ وابستہٕ چھِ، میٖر واعظ خاندانس کٔرزیو ہمیشہِ دُعا۔ میٖر واعظ خاندانس کٔرزیو ہمیشہِ۔ اہل حدیثو، میٖر واعظ خاندانس کیٛاہ کٔرِو؟ دُعا۔ کیٛاہ کٔرِو؟ میٖر واعظ خاندانن چھُ سودمُت۔ 1938 یا 39 اوس، ییٚلہِ ساروٕے کٔشیٖرِ ہٕنٛدیو مولویو اہل حدیث دیُت کٲفِر قرار۔ یا اوس 1938 یا اوس 39۔ کیٛاہ اوس؟ جواب دِیِو حض۔ 38 یا 39۔ ییٚلہِ سٲری مولوی گٔے کٔشیٖرِ ہٕنٛدۍ جمع، دوٚپُکھ، اہل حدیث چھِ کٲفِر۔ دۄن سپوٗتن پیوٚو یُن۔ اکھ آو پاکستان پٮ۪ٹھ، میٖر ابراہیم سیالکوٹی، سٲری پٔرِو رحمت اللہ۔ بیٚیہِ آو پنجاب پٮ۪ٹھ ابو الوفا ثناء اللہ امرتسری، سٲری پٔرِو رحمت اللہ۔ اکھ آو پاکستان پٮ۪ٹھ، بیٛاکھ آو ہندوستان پٮ۪ٹھ۔ میٖر ابراہیم سیالکوٹی آو پاکستان پٮ۪ٹھ، ابو الوفا ثناء اللہ امرتسری آو پنجاب پٮ۪ٹھ۔ سرینگرٕ کِس ہائی کورٹس اندر ٲس فائل۔ کیٛاہ ٲس؟ فائل۔ یِمو دۄیو کوٚر یورٕ پنٕنۍ کلیرفکیشن پیش۔ یِمو دۄیو دوٚپ، أسۍ چھِ مُسلمان، أسۍ چھِ مُسلمان۔ جج اوس سِکھ۔ جج کُس اوس؟ سِکھ۔ سِکھس ییٚلہِ أمۍ کلیرفکیشن دِژ یِمو دۄیو عظیٖم سپوٗتو، ؤلنکھ پننہِ رحمت سۭتۍ پروردگار۔ دۄشوٕنی چھِ ہسٹاریکل بیک میرن اسلام آباد۔ دۄشوے چھِ اسلام آبادٕکۍ اصل روزن وٲلۍ، یِہُنٛد خاندان۔ اللہ تعالیٰ کٔرِن اسلام آبادس تہِ آباد تہٕ سٲرسٕے ویلی کٔرِن آباد۔ ثناء اللہ امرتسری صٲبس تہِ چھُ اصل میلان کتہِ آرِجن؟ اسلام آباد۔ اسلام آبادس منٛز تہِ ڈوٗر، اسلام آبادس منٛز تہِ ڈوٗر، الحمدللہ۔ میٖر ابراہیم سیالکوٹس تہِ چھُ اصل آرِجن میلان کتہِ؟ کٔشیٖرِ اندرے۔ یِم زٕ سپوٗت آیہِ، یِمو کوٚر موٹیویٹ وقتُک امیجیٹ باس، مگر میٖر واعظ کشمیر آو بُلاونہٕ۔ میٖر واعظ کشمیر اوس مولوی محمد یوسف شاہ، سٲری پٔرِو رحمت اللہ۔ میٖر واعظ کشمیر اوس مولوی محمد یوسف شاہ رحمت اللہ علیہ۔ أمِس ووٚن أمۍ سِکھ ججن، دوٚپنس، کیٛاہ سا چھُکھ ونان؟ یِمن متعلق چھُ وننہٕ آمُت یِم چھِ غٲر مُسلِم۔ ژٕ کیٛاہ چھُکھ ونان؟ ژےٚ نزدیٖک چھا یِم مُسلمان کِنہٕ غٲر مُسلِم؟ دوٚپنس، مےٚ نزدیٖک چھِ یِم تِتھی مُسلمان یُتھ بہٕ چھُس مُسلمان۔ اللہ اکبر، اللہ اکبر۔ یُس جج اوس اپوزٹ، تٔمۍ دوٚپُس، ہے، یِم ہسا چھِ رفع الیدین کران۔ مےٚ ہسا چھِ ونان لُکھ، دپان، یہِ نماز چھنہٕ پیغمبر صلی اللہ علیہ وسلم سٕنٛز نماز۔ ون سا میٖر واعظ کشمیر مولوی محمد یوسف شاہ رحمت اللہ علیہ، یِہنٛز نماز چھا قبوٗل؟ یہِ چھا کُنہِ جایہِ ثٲبت رفع الیدین؟ میٖر واعظ کشمیرن ووٚن، کٔمۍ؟ مولوی محمد یوسف شاہ، سٲری پٔرِو رحمت اللہ علیہ۔ میٖر واعظ کشمیرن ووٚن، دوٚپنس، یہِ چھُ میٲنۍ پیٖرن کوٚرمُت رفع الیدین۔ دوٚپنس، چون پیٖر کُس؟ دوٚپنس، شیخ عبدالقادر جیلانی رحمت اللہ۔ میٖر واعظ خاندانن چھُ سوٗدمُت یتھ اللہ اکبر، اللہ اکبر۔ تِمن ٲسۍزیو دعا کران ہمیشہِ۔ اوے کٔر ییٚمۍ جماعتن رِکمنڈ مملکت سعودی عربیہس۔ تتہِ چھُ اکھ پرنٹنگ پریس، تتھ چھُ ناو شاہ فہد پرنٹنگ پریس۔ سُہ چھُ مدینہ منورہس اندر۔ مےٚ چھُ وُچھمُت، تۄہہِ تہِ وُچھنٲونو پروردگار۔ مدینہ منورہ واتنٲونو، مکۃ المکرمہ واتنٲونو۔ یِم تہِ مُسلمان ممالک چھِ، یِم تہِ مُسلمانن زبٲنۍ چھِ، تِمن منٛز چھُ فری یِوان تتہِ قرآن مجید کرنہٕ پرنٹ اور پتہٕ چھُ یِوان فری ڈسٹربیوٹ کرنہٕ۔ ییٚمۍ جماعتن کٔر رِکمنڈ، دوٚپُن، اسہِ تہِ چھُ اکھ کٲشُر قرآن، سُہ چھُ لیوٚکھمُت میٖر واعظ کشمیرن۔ کٔمۍ؟ مولوی محمد یوسف شاہ، سٲری پٔرِو رحمت اللہ علیہ۔ یہِ قرآن تہِ کٔرِو اتھ شاہ فہد پرنٹنگ پریسس منٛز مُفت تقسیٖم۔ زٕ عبداللطیف آیہِ مقرر کرنہٕ، اکھ گوٚو سون نائب صدر عبداللطیف الکندی حفظہ اللہ، بیٚیہِ عبداللطیف نور باغی حفظہ اللہ۔ یِمن آو وننہٕ، تُہۍ کٔرِو پروف ریڈنگ۔ امہِ پتہٕ کٔر یِمو پروف ریڈنگ کرنہٕ پتہٕ اتھ پرنٹنگ پریسس یہِ قرآن پاک پیش۔ از چھُ عمرہ کرن والٮ۪ن، حج کرن والٮ۪ن یہِ قرآن پاک فری یِوان تتہِ عطا کرنہٕ، ڈسٹربیوٹ کرنہٕ سارنٕے مُسلمانن۔ الحمدللہ۔ یِہوٚے ابو الحسن علی ندوی، سٲری پٔرِو رحمت اللہ۔ یہِ چھُ ونان، مےٚ چھُ ہیوٚچھمُت کٔشیٖرِ منٛز اللہ تعالیٰ سُنٛد جاہ و جلال۔ تِمن دۄہن اوس میٖر واعظ فاروق صٲب رحمت اللہ علیہ، اللہ تعالیٰ کٔرِنس پننِس رحمتس اندر جاے تُہنٛدٮ۪ن تہٕ میانٮ۪ن امواتن سان۔ آمین یا رب العالمین۔ اسہِ چھُ پانہٕ ؤنۍ روٗدمُت رشتہٕ مضبوٗط۔ کمن؟ اہل حدیثن تہٕ حنفی برادری۔ یہِ رشتہٕ پوشنٲیِن پروردگار۔ مولوی یوسف صٲبس چھِ ونان مہاجر ملت۔ کیٛاہ چھِس ونان؟ یہِ چھُ دفن آزاد کشمیرس منٛز۔ کتہِ چھُ دفن؟ آزاد کشمیرس منٛز۔ أمِس نِش اوس کٲشُر اکھ پران تتہِ۔ تِمن دۄہن اوس یلہٕ سورُے۔ پتہٕ گٔے کٲم، أمِس کٲشرِس پیوٚو واپس یُن۔ أمۍ کوٚر مہاجر ملتس کُن رجوع۔ دوٚپنس، وۄنۍ چھُ مےٚ کٔشیٖرِ ترُن واپس، مےٚ وَن تہٕ جمعہ کتہِ آسہٕ بہٕ پران؟ دوٚپنس، جمعہ ٲسۍ زِ ژٕ زال ڈگرٕ پران۔ مولوی محمد یوسف شاہ صٲب اوس حنفی برادری ہُنٛد، رۄب ؤلنس پننِس رحمتس منٛز۔ مگر پننِس مُریٖدس ووٚنُن، جمعہ ٲسۍ پران زال ڈگر۔ تتہِ چھِ اہل حدیثن ہُنٛد اکھ محدث واز پران، تٔمِس چھُ ناو عبدالغنی شُپیانی، سٲری پٔرِو رحمت اللہ۔ عبدالغنی شُپیانیس پتہٕ ٲسۍ جمعہ پران، اگر ہیٚچھُن چھُے کینٛہہ، تیٚلہِ گٔژھۍ زِ تتھ مسجدِ منٛز زال ڈگر نماز پرنہٕ خٲطرٕ۔ اسہِ چھُ روٗدمُت برادری مستحکم تہٕ مضبوٗط رشتہٕ۔ یہِ رشتہٕ گژھِ ییٚمہِ مسجدِ ہٕنٛدِ ذٔریعہٕ مستحکم تہٕ مضبوٗط۔ دٔپِو انشاءاللہ۔ یتھ مسجد اندر آسہِ کتٕر ٹنگ کِس مسلمانس عزت تہٕ وقار انشاءاللہ۔ ییٚتہِ آسہِ تمام بٮ۪مارن ہٕنٛدِ خٲطرٕ دعا، ییٚتہِ آسہِ تمام بچن ہٕنٛدِ خٲطرٕ روحٲنی پروگرام، اخلٲقی پروگرام، دینی پروگرام۔ یہِ سورُے علاقہٕ گاشراوو أسۍ کتاب و سنت چہِ روشنی سۭتۍ انشاءاللہ۔ آمین یا رب العالمین۔ دپان ابو الحسن علی ندوی رحمۃ اللہ علیہ، مےٚ چھُ ہیٚچھمُت کٔشیٖرِ منٛز اللہ تعالیٰ سٕنٛدِ جاہ و جلالُک نمونہٕ۔ ییٚلہِ میٖرویز فاروق صٲب اوس رحمۃ اللہ علیہ کران ذاتِ پاکِ حضرت اللہ، اتہِ ٲس گوٗنجان مسجد شریفس منٛز آواز جل جلالہ جل شانہ۔ لہذا مسلمانو، وعظ بوزنہٕ وِزِ گژھِ روزُن بڑٕ بیدار۔ امہِ سۭتۍ چھُ مزٕ یِوان مقررس تہِ، قوم چھُ مےٚ کُن متوجہ اور مقرر تہِ چھُ انتہٲئی زیادٕ شغفس اندر، لگاوس اندر، شوق ذوقس اندر پنٕنۍ کتھ کران پیش۔ اگر یژھان چھِو مےٚ گوٚژھ اللہ تعالیٰ کرُن استقامت عطا، دیٖن گوٚژھُم پوشناوُن، ایمان گوٚژھُم پوشناوُن، تیٚلہِ چھُ نسخہٕ دِوان رۄب سورہ محمد کہِ حوالہٕ، دپان، یا ایھا الذین آمنوا، اے تِمو لُکو یِمو کیٛاہ چھُ ووٚنمُت؟ کلمہٕ گژھی پوشُن، مسلمان گژھکھ مرُن، یِہوٚے چھے دولت، یِہوٚے چھےٚ نا دولت؟ اگر نہٕ کلمہٕ پوش، اگر نہٕ ایمان پوش، پتہٕ ٲسۍتن کرورن منٛز بینک بیلنس، دولت چھا؟ دولت چھا؟ أمِس ہیوٗ غریٖب چھا کانٛہہ ییٚمِس نہٕ مرن وقتن پھوڑِ لا الہ، لا الہ؟ کتٕر ٹنگ کیو مسلمانو، واگہم کیو مسلمانو، أسۍ چھِ پران، ییٚلہِ أسۍ پھیٚکِس پٮ۪ٹھ چھِ تُلان أمۍ سٕنٛز میت، پتہٕ کیٛاہ پران؟ لا الہ۔ یہِ کر اوس پرُن؟ مرنہٕ وِزِ۔ مٔرِتھ اوس نہٕ پرُن، یہِ اوس مرنہٕ وِزِ پرُن، لا الہ، لا الہ الا اللہ۔ رۄب دپان، اگر یژھان چھُکھ مےٚ گوٚژھ لا الہ الا اللہ پھورُن، کر۔ مرنہٕ وِزِ نسخہٕ ونے، ان تنصروا اللہ، میٲنِس دیٖنس بٔنۍ زِ سادن وول، میٲنِس دیٖنس بٔنۍ زِ۔ نہ حض، وۄنۍ ییٚلہِ بہٕ سادٕ، مےٚ ما گژھِ ہتس، ییٚلہِ بہٕ 10 تُل، 90 روزن، کمی ما گژھِ؟ رۄب فرماوان، ان تنصروا اللہ ینصرکم۔ ییٚلہِ ژٕ میٲنِس دیٖنس بنکھ سادن وول، واپس سادی پروردگار، ژٕ گژھکھ سادن سادن تھکاوٹ کرن محسوٗس، مگر رب العالمینس چھنہٕ تھکاوٹ۔ چٲنِس گژھِ کمی، مگر رب العالمین سٕنٛدِس خزانس چھنہٕ کمی۔ رۄب دپان، ژٕ چھُکھ خرچاوان میانہِ وتہِ منٛز 1 رۄپے، فوری انعام دِمے 10 گن۔ اگر نیت آسی صاف، 700 گن تام کرے عطا، 700,000 تام کرے عطا، 700 لچھ تام کرے عطا، کرور کرے عطا، ارب تہٕ خرب کرے عطا۔ گٔنٛزرٲیِتھ دِکھ ژٕ، اگُنٛزرُے دی پروردگار، اگُنٛزرُن دی ذاتِ ذوالجلال حضرت اللہ۔ رۄب دپان، نماز تہِ پٔرِو، روزٕ تہِ تھٲیِو، زکوٰۃ تہِ دِیِو، حج تہِ کٔرِو، ذِکِر تہِ کٔرِو، مگر ان تنصروا اللہ، ہرگاہ تُہۍ میانہِ وتہِ منٛز بٔنِو خرچاون وٲلۍ، ینصرکم، خرچایہِ تۄہہِ پٮ۪ٹھ پروردگار۔ تٔمِس نِش کۭتیاہ خزانہٕ؟ ہیٚکوا أسۍ امیجن کٔرِتھ تٔمِس نِش کۭتیاہ خزانہٕ؟ ہیٚکوا کٔرِتھ؟ رۄب فرماوان، مگر بہٕ چھُس خرچاوان تٔمِس پٮ۪ٹھ یُس میانہِ وتہِ منٛز بنہِ خرچاون وول۔ پرٛٮ۪تھ دۄہ صُبحس چھِ گژھان زٕ ملک نٲزِل رویہِ زٔمیٖنس پٮ۪ٹھ۔ کٔژ ملک؟ مشتاق احمد ویری آو، بیٛاکھ کانٛہہ میون عزیز آو، دعا حض کٔرۍ زِ مولوی صٲب پریشٲنی گرن اندر۔ بل الانسان علی نفسہ بصیرہ ولو القی معاذیرہ۔ پرٛٮ۪تھ کانٛہہ انسان چھُ پننِس پانس پانے گواہ۔ مشتاق احمدس چھِ پتہ بہٕ چھُس تالہِ پٮ۪ٹھ کھۄرن تام گۄناہگار۔ بہٕ چھُس اتھٕ تُلان تھوٚد، مےٚ چھِ شرم یِوان، مےٚ گوٚژھ نہٕ رۄب ونُن لا لبیک۔ چٲنۍ حٲضری چھَنہٕ میانہِ دربارٕ قبوٗل۔ چون اتھٕ چھُ گوٚمُت خطا کران، چانہِ چشمہٕ چھِ گٔمژٕ خطا کران، چٲنۍ کن چھِ گٔمٕتۍ خطا کران، مگر یِم فرشتہٕ، تِم چھِ معصوٗم، تِم چھِنہٕ خطا کار، تِم چھِ ہمیشہِ فرما بردار در دربارِ حضرت اللہ۔ ییٚلہِ فرشتہٕ کرن دعا، سُہ چھُ ضروٗر قبوٗل کران پروردگار۔ پرٛٮ۪تھ دۄہ صُبحن زٕ فرشتہٕ وسان رویہِ زٔمیٖنس پٮ۪ٹھ، کتٕر ٹٮ۪نٛگ ٲسۍتن، واغہٕ ہوم ٲسۍتن، خٲسۍ ٹٮ۪نٛگ ٲسۍتن، زُرپور، ویجبیور، ویٖر ٲسۍتن، بیٚیہِ کانٛہہ گام ٲسۍتن، زٕ فرشتہٕ نٲزِل گژھن رویہِ زٔمیٖنس پٮ۪ٹھ۔ دۄن فرشتن الگ الگ ذمہٕ دٲری۔ گۄڈٕنیُک فرشتہٕ دعا کران، دوٚیِم فرشتہٕ تہِ دعا کران۔ گۄڈنِکہِ فرشتُک دعا چھُ محمد رسول اللہ صلی اللہ علیہ وسلم کران بیان، فرماوان گۄڈنیُک ونان، اللهم أعط منفقا خلفا۔ پروردگارا، کٔتٕر ٹنٛگہٕ منٛز ییٚمِس سوٗزمُت چھُتھ، یہِ چھُے خرچاون وول، أمِس کر خرچاونہٕ پتہٕ زیادٕ زیادٕ عطا۔ یہِ کُس دعا کران؟ فرشتہٕ، مشتاق احمد نہٕ کینٛہہ، یہِ کُس فرشتہٕ کران دعا؟ دپان چھُس، رۄبا، یِمن سوٗزمُت چھُ، تِم چھِ خرچاوان، تِمن کر زیادٕ زیادٕ عطا۔ وۄنۍ ییٚمِس سوٗزمُت، سُہ چھُ پتھ یِوان، اللهم أعط ممسكا تلفا۔ ییٚمِس سوٗزمُت چھُتھ، مگر سُہ چھُ کوٚنٛڈ، مگر سُہ چھُ بخیل، مگر سُہ چھُ اتھٕ بنٛد کران، تٔمۍ سٕنٛز دولت کر تباہ تہٕ برباد۔ دولت کرُس تباہ تہٕ رۄب فرماوان، واپس دِمہو نہٕ بدلے یوت کینٛہہ۔ إن تنصروا الله ينصركم ويثبت أقدامكم۔ دوٚیِم انعام کرے عطا، خرچاونس پٮ۪ٹھ خرچایی ژےٚ پٮ۪ٹھ پروردگار۔ دوٚیِم انعام دِمے، ويثبت أقدامكم۔ دیٖن پوشناوے، ثبات قدمی کرے عطا، نماز پوشی، روزٕ پوشی، کلمہٕ پوشی، ایمان پوشی، زکوٰۃ پوشی، حج پوشی، اسلام پوشی، مرکھ کتھ پٮ۪ٹھ؟ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ مفسر ونان۔ دپان استقامت دی رۄب، یعنی مرنہٕ کِس ساعتس تام پوشنایی دیٖن تہٕ ایمان ذاتِ ذوالجلال حضرت اللہ۔ خرچاون وٲلۍ سٕے وعدٕ، یہِ گژھِ نہٕ مرتد زانٛہہ۔ گوٚبرۍ تھٲیزیو یاد۔ نمازس متعلق چھُنہٕ یہِ وعدٕ کینٛہہ۔ نقطہٕ چھُ بڑٕ گہرٕ۔ نمازس متعلق چھُنہٕ وعدٕ کینٛہہ۔ حج کرن وٲلِس متعلق چھُنہٕ وعدٕ۔ زکوٰۃ دِنہٕ وٲلِس متعلق چھُنہٕ وعدٕ کینٛہہ۔ مگر خرچاون وٲلِس متعلق چھُ وعدٕ۔ أمِس بچایہِ مرتد گژھنہٕ نِش ذاتِ ذوالجلال حضرت اللہ۔ أمِس بچایہِ کفرس کُن گژھنہٕ نِش ذاتِ ذوالجلال حضرت اللہ۔ أمِس کرِ استقامت فی الدین عطا۔ یی چھُ از موقع، بہترین موقع، تعمیٖر کرہُن۔ بہٕ ونہٕ نہٕ زیادٕ کینٛہہ، سلیب ترٛاون یِم پانہٕ، البتہ کھڑا گژھنس تام۔ سیرِس پانٛژھ شےٚ گاڑِ چھِ لگان، سیمٹس 200-300 بیگ چھِ لگان، روڈِ گاڑِ پانٛژھ شےٚ چھِ لگان، بیٚیہِ چھِ سیٚکہِ گاڑِ پانٛژھ شےٚ لگان۔ گۄڈٕنیتھ کرو أسۍ انشاءاللہ پننہِ پٮ۪ٹھ شروع۔ تھٲیتو رب العالمین سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ پانٛژھ بیگ سیمنٹ گٔے سانہِ طرفہٕ انشاءاللہ۔ وۄنۍ روٗدۍ اسہِ 295 بیگ۔ وۄنۍ ؤتھۍ تو تھوٚد، پانٛژھ پانٛژھ بیگ تہٕ 10 10 بیگ وٲلۍ۔ بیٚیہِ ؤنۍ تو أڑ گٲڑۍ کُس دی، اکھ گٲڑۍ کُس دی؟ ؤنۍ تو کُس دی، یُس زن ونہِ بہٕ دِمہٕ از سیرِ گٲڑۍ، بہٕ حظ دِمہٕ أڑ گٲڑۍ۔ ؤنۍ تو کُس دی، یُس دپان بہٕ دِمہٕ روڈِ گٲڑۍ۔ ؤنۍ تو کُس دی، یُس دپان بہٕ دِمہٕ سیٚکہِ گٲڑۍ۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ ترٛٮ۪ن چیٖزن پٮ۪ٹھ قسم ہاوان۔ کٔژن چیٖزن پٮ۪ٹھ؟ اگر نہٕ رسول صلی اللہ علیہ وسلم قسم ہایہِ ہے، اسہِ اوسا شک کینٛہہ قبول کرنس؟ شک اوسا؟ مگر یہِ چھُ انسٲنی فطرتس رسول اکرم صلی اللہ علیہ وسلم ایڈریس کران۔ فرمان، والله ما نقصت صدقة من مال۔ فرماوان، مےٚ چھُ رۄب سُنٛد قسم، رۄب سٕنٛدِ وتہِ منٛز خرچاونہٕ سۭتۍ چھنہٕ مالس کمی گژھان۔ یہِ کُس فرماوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گٔژھِو مسلمان کھڑا جوق در جوق، بخیلی مہٕ لٲگِو کینٛہہ، امیر بٔنِو جناب۔ الحمدللہ، سیرِ گٲڑۍ۔